السلام علیکم دوستو، امید چھِ سٲری آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ برا واقعہس متعلق کتھ کرن وٲلۍ، یعنی طالب حسین۔ دوستو، تۄہہِ آسیو پتہ، سُہ اوس مِسِنگ، یعنی سُہ گٔیے 15 فیبروری مِسِنگ۔ دوستو، وٕنکیٚنس آیہِ تٔمِس متعلق اکھ انفارمیشن، واللہ چھُ یِوان واریاہ ودُن، یعنی تٔمۍ سٕنٛز باڈی آیہِ لبنہٕ تتہِ أکِس جنگلس منٛز۔ چوٗنٛکہِ تۄہہِ اوسوٕ پتہ، سُہ اوس ڈسٹرکٹ کۄپوٲرِس منٛز روزان، تتہِ چھِ اکھ جاے آوورا۔ دوستو، آز آیہِ وٕنکیٚنس اکھ اپڈیٹ، وننہٕ چھِ یِوان تٔمۍ سٕنٛز لاش آیہِ لبنہٕ آوورا جنگلس منٛز، یعنی سُہ اوس ترٛوومُت کٔمۍ تام مٲرِتھ۔ خدا کرِ تٔمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، خدایس کُن کٔرۍزیو دعا کہِ خدا کرِ تٔمِس جنت الفردوس عطا۔ دوستو، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ ییٚمۍ انسانن یہِ مور، یعنی تٔمِس کٔہۍ آو ونٛدٕ، یعنی یہِ لۄکُٹ شُر 9 وُہُر مارُن، تہٕ أمۍ سٕنٛز کیٛاہ غلطی ٲس؟ دوستو، تٔمِس آسہِ دُنیاہَس پٮ۪ٹھ تہِ تولُن، ٲخرتَس منٛز آسہِ تٔمِس تولُن، یعنی تٔمِس آسہِ دُنیاہَسٕے منٛز عذاب، یعنی تٔمِس ترٛایہِ نہٕ خدا صٲب پگاہ یَلہٕ کینٛہہ۔ تقریباً گٔے یہِ طالب صٲبَس 25 دۄہ، یعنی مِسِنگ گٔمتِس، یعنی آز 8 مارٕچ آیہِ یہِ اپڈیٹ کہِ صُبحٲے 11 بجے یا أمۍ سٕنٛز باڈی لبنہٕ، یعنی آوورا جنگلس منٛز۔ چوٗنٛکہِ تَنہٕ پٮ۪ٹھ اوس پرٛٮ۪تھ کُنہِ جایہِ سٔرٕچ چلان، یعنی پُلیٖس، CRPF، پرٛٮ۪تھ کُنہِ جایہِ ٲس، آرمی تہِ ٲس گاران، یعنی جنگلو منٛز ٲسۍ گاران، مگر وۄنۍ آیہِ یہِ انفارمیشن کہِ أمۍ سٕنٛز باڈی آیہِ لبنہٕ۔ أمِس کرِ خدا جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، وۄنۍ کٔرۍزیو خدایس کُن بیٚیہِ اَکہِ لٹہِ یہِ دعا، خدا کرِ أمِس جنت الفردوس عطا۔ دوستو، بیٚیہِ کٔرۍزیو خدایس کُن یہِ دعا تہِ، خدا کرِ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر عطا، کیازِ کہِ دوستو، تِم آسن واریاہ پریشان، یعنی یہِ دود زانہِ سُے یِمن پنُن اولاد گژھِ جُدا۔ بیٚیہِ کٔرۍزیو خدایس کُن دعا، خدا کرِ أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔